أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ قال الله تعالى في القرآن المجيد والفرقان الحميد: ثم استقام۔ صدق الله العلي العظيم وصدق على رسوله الكريم۔ حیدر چھُ باکمال، چھُ مولا علی پنُن۔ حیدر چھُ باکمال، چھُ مولا علی پنُن۔ اکھ پیکرِ جلال چھُ مولا علی پنُن۔ تاریخ از تہِ شوقے پران حیدری ورق۔ تاریخ از تہِ شوقے پران حیدری ورق۔ قٲیِم کُنی مثال چھُ مولا علی پنُن۔ پرواز کی ہُنر چھِ بران پٲزچن پکھن۔ قدمن دِوان اُچھال چھُ مولا علی پنُن۔ اکھ ضربِ ذوالفقار تہٕ ظلمت گژھان چاکھ، گاشرِ کران وحال چھُ مولا علی پنُن۔ صدر محفل جناب ڈاکٹر سمیر شفیع صدیقی، میون برادر اکبر ڈاکٹر ذوالفقار صدیقی، تہٕ یتھ منٛز باقٕے یِم زن اسہِ بزرگ حضرات چھِ بِہِتھ، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ۔ چوٗنٛکہِ مےٚ یہِ مبلغ علم ذہنس منٛز اوس تہٕ تہِ بوٗزوٕ تۄہہِ صبح پٮ۪ٹھ سورُے، تہٕ مےٚ چھُنہٕ باسان کانٛہہ تِژھ کتھا ہٮ۪کہٕ بہٕ تۄہہِ وۄنۍ ؤنِتھ یتھ منٛز تۄہہِ ایڈِشن گژھِ تُہنٛدِ نالیجس۔ البتہ ونو یہِ کتھ کہِ یُس یہِ ولایت چھُ اسہِ منصوب، یُس زن چھُ نبی کریم صلی اللہ علیہ وسلمن یُس یہِ ولایتُک منصب عطا کوٚر حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہس، اتھ ولایتس چھِ تھنہٕ پیمٕژ، تہٕ اتھ ونہٕ بہٕ پننِس منٛز، خبر پیٖر صٲب ما کرِ اتھ سۭتۍ اختلاف تہِ، اتھ چھِ تھنہٕ پیمٕژ یتھ أسۍ ونان چھِ پنُن صوفی ازم۔ یعنی کہِ صوفی ازم یُس زن چھُ، اتھ چھِ سیوٚد اکھ ڈائریکٹ کنیکشن اکھ حضرت علی سٕنٛدِس ولایتس سۭتۍ۔ یتھ محفلہِ منٛز چھِ اکھ زٕ چیٖز یِم مےٚ اوبزرو کٔرۍ، مُشٲہدٕ کٔرۍ۔ سُہ چھُ یہِ، اکھ چھِ أسۍ بِہِتھ خانقاہس منٛز، یہِ چھِ اکھ نسبت۔ دوٚیِم چھِ یہِ کہِ یہِ چھُ خانقاہِ حیدری۔ اتھ منٛز چھُ یِوان تذکرٕ کرنہٕ یِمن خانقاہن منٛز۔ اکثر چھِ تتہِ تزکیہ نفس گژھان، مگر أزچہِ محفلہِ منٛز چھِ اکھ یہِ چیٖز کتھ کہِ اکھ چھُ اتھ نسبت کہِ یہِ حظ اتھ ولایتس سۭتۍ، ترٛیٚیِم چیٖز چھُ یہِ کہِ اتھ منٛز چھُ شاہی ولایت سُنٛد تذکرٕ آز گژھان۔ بزرگانِ دیٖنن ہُنٛد یُس طریٖقہٕ اسہِ اسلافن ہُنٛد چھُ، بہٕ کرٕ زٕ ترٛےٚ مختصر تٔتھۍ بارس منٛز کتھ تہٕ ہۄتھ ہُم بوٗزوٕ تۄہہِ واریاہ۔ اسہِ حظ چھُ اکھ کتھ تھاوٕنۍ ذہنس منٛز۔ خانقاہن ہُنٛد یُس یہِ رول چھُ، ییٚتٮ۪ن اوس وُنہِ یہِ پنڈت جی، مےٚ آیہِ ذہنس منٛز حضرت بابا فرید علیہ رحمہ ہُنٛد اکھ واقعہ اکھ پیوٚو مےٚ یاد۔ تِم ٲسۍ اکہِ دۄہ خانقاہس منٛز پننٮ۪ن یِمن شٲگِردن، طٲلبن، یِمن ٲسۍ تِم درس دِوان۔ درسس دوران ژایہِ اکھ بیٚیہِ مذہبٕچ اکھ غیر مسلم خواتین اکھ، بزرگ اکھ، موج اکھ، یہِ آیہِ أہنٛدِس خانقاہس منٛز۔ أمِس چھُ پننِس یُس أمِس یہِ ڈُپٹہٕ چھُ، اتھ چھُ أمۍ ؤلِتھ تھوٚومُت کیٛاہ تام، یہِ چھُ پکناوان یہِ اتھس کٮ۪تھ تہٕ پکان چھِ یِمو مُریٖدو مٔنٛزۍ، پکان چھِ پیٖر صٲبس کُن۔ پیٖر صٲبس نِش ییٚلہِ وٲژ، أمۍ کھُلوو اتھ گنٛڈ یۄس یہِ دٔج ٲس، امہِ منٛز کٔڑٕن ژوٚٹ تہٕ ووٚنُن پیٖرس، دوٚپنس، "پیٖر صٲب، مےٚ حظ ٲس نظر تھٲومٕژ، مےٚ ٲس نظر تھٲومٕژ، گرِ اوسُم کانٛہہ حاجت اوسُم، کانٛہہ چیٖز اوسُم، مےٚ ٲس نظر تھٲومٕژ، اگر مےٚ یہِ میون یہِ حاجت یُس زن چھُ، اگر مےٚ یہِ برابر پوٗرٕ گژھِ، بہٕ بناو پننہِ اتھٕ ژوٚٹ تہٕ سۄ کھٮ۪وہو تۄہہِ۔ سۄ مِنت گٔے مےٚ گرِ، سۄ نظر گٔے مےٚ گرِ پوٗرٕ، مےٚ بنٲو ژوٚٹ، بہٕ حظ آیس تۄہہِ سۄ یہِ کھٮ۪ونہٕ خٲطرٕ۔" سانٮ۪ن یِمن یِم زن خانقاہ ٲسۍ، یِمن خانقاہن منٛز اوس اکثر اکھ، یِم زن اتہِ بیہن وٲلۍ ٲسۍ، سٲلِک یِم زن ٲسۍ آسان، یِم ٲسۍ اکثر آسان نفلی روزن منٛز، چوٗنٛکہِ آز تہِ چھُ اسہِ ماہِ رمضان، مگر خانقاہن منٛز اوس اکثر آسان یِمن پننِس کیریکولمس منٛز، پننِس سلیبسس منٛز، یِم ٲسۍ روزان اتہِ روزدر، اکثر نفلی روزٕ تھاوان۔ تہٕ امہِ ساتن تہِ ٲسۍ مُریٖد تہِ ٲسۍ روزدر تہٕ پیٖر تہِ اوس بذاتِ خود روزدر، نفلی روزن منٛز۔ مُریٖد چھِ بڑٕ سوالیہ نشانو وٕچھان پیٖرس کُن کہِ ژوٚٹ آیہِ، پیٖر صٲب چھُ روزدر، پیٖر صٲبٕنۍ رِیَکشَن کیٛاہ وٕچھو، پیٖر صٲب کیٛاہ وَنہِ؟ پیٖر صٲب چھُ روزدر، یہِ وَنہِ ماجہِ یُتُے، دَپٮ۪س، "وَلہٕ سا ژٕ دِ یوٗرۍ، بہٕ کَرٕ وۄنۍ شامَس افطار اَمہِ چانہِ ژۄچہِ سۭتۍ۔" محبت سۭتۍ۔ مگر پیٖرن کوٚر نہٕ یہِ کینٛہہ، پیٖرن کھُلٲو ٲس تہٕ بُجہِ ماجہِ ہٕنٛز ژوٚٹ ترٛٲونَس ٲسَس منٛز تہٕ پیٖرن کھیٚیہِ۔ أمۍ ییٚلہِ یہِ ژوٚٹ ووٚٹ مۄکلٲو کھٮ۪تھ تہٕ یہِ درٛایہِ واپس۔ تہٕ مُریٖدو پرٛژھ سوال، دوٚپُس، "پیٖرا، نہ حظ، اگر أسۍ یہِ أمِس رٔٹہِو تُہۍ تہٕ شامَس افطار وِزِ أسۍ کَرٕہاو، دۄہ تہِ اوسُن ہیوٚتمُت لوسُن، افطار اوس بالکل نزدیٖک، قریٖب اوس، تۄہہِ کیٛازِ رٔٹوٕ نہٕ یہِ تہٕ اَسہِ کھیٚیہِ نہٕ یہِ ژوٚٹ پَتہٕ شامَس افطار وِزِ؟" وٕچھِو خانقاہن ہٕنٛز تعلیٖم کیٛاہ چھِ۔ پیٖرن دیُت جواب، دوٚپنس، "تۄہہِ چھو پتہ، ییٚمہِ ساتہٕ یہِ بُڈٕ موج مےٚ ونان ٲسن، یہِ ٲس مےٚ ونان کہِ یہِ ژوٚٹ چھِ چانہِ خٲطرٕ، بہٕ اوسُس ذہنس منٛز سونٛچان، اگر روزٕ کٲنٛسہِ آسن، فرض روزٕ تہِ، پتہٕ پھُچہِ یِم، کانٛہہ معاملہٕ گوٚو، یہِ روزٕ پھٕٹ، تہٕ اتھ چھُ کفارٕ، یہِ چھِ اَسہِ پتہ۔ مگر شریعت کِس اتھ کارخانس ییٚلہِ مےٚ سٲرسٕے نظر دِژ، بہٕ اوسُس دپان، اگر میانہِ کُنہِ ایکشن سۭتۍ، کامہِ سۭتۍ، زبٲنۍ سۭتۍ، اتھٕ سۭتۍ، کُنہِ تہِ سونٛچہِ سۭتۍ اگر کٲنٛسہِ ہُنٛد دِل پھٕٹہِ، یہِ دِل ہٮ۪کا بہٕ کٲنٛسہِ سنبھلٲوِتھ بیٚیہِ؟ مگر شریعت کِس کارخانس منٛز وُچھ نہٕ مےٚ اتھ سوالس جواب۔" یعنی شریعت کِس کارخانس منٛز چھُنہٕ دِل پھٕٹنس، مےٚ وُچھ نہٕ کٕہٕنۍ اتھ منٛز کانٛہہ اتھ سوالس جوابٕے۔ مےٚ دوٚپ، بہتر چھُ اگر نفلی روزٕ پھٕٹہِ، یہِ ہٮ۪کہٕ بہٕ پگاہ بیٚیہِ تہِ تھٲوِتھ، مگر ییٚمۍ سُنٛد دِل گژھِ نہٕ وٕنکٮ۪ن اوزُر گژھُن، کیٛازِ یہِ آیہِ خوشی سان کہِ نسا مےٚ چھُ پیٖر صٲبس پننہِ اتھٕ یہِ کھیاوُن۔ اس لیے یِم زن یِم خانقاہ چھِ، خانقاہن منٛز چھُ روٗدمُت ہمیشہِ ییٚتہِ تعلیٖماتن ہُنٛد یہِ کہِ ییٚتہِ گژھِ آسُن تزکیہ نفس، ییٚتہِ گژھن نہٕ جذبات آسٕنۍ کینٛہہ۔ اَسہِ گژھن آسٕنۍ جذبات واریاہ کم۔ اَسہِ گژھِ استقامت سان گژھو أسۍ روزٕنۍ۔ اَسہِ گژھِ اکھ بیلنس اکھ یِنۍ۔ بہٕ چھُس وٕچھان کہِ بہٕ چھُس اوبزرو کران، اگرچہِ بہٕ دۄہس چھُس نہٕ ہٮ۪کان دۄہے پٔر ڈے تۄہہِ سۭتۍ بہٕ جویِن کٔرِتھ کینٛہہ، مگر سوشل میڈیا تھرو یا باقین جاین پٮ۪ٹھ چھُس بہٕ اوبزرو کران کہِ اکھ اصل، بہٕ گوٚوُس آز خۄش یِتھ پٲٹھۍ ذوالفقار صٲبن یہِ اکھ اشارٕ کوٚر کہِ ییٚتٮ۪ن وٕچھ مےٚ نیٚبٕرۍ کِنۍ آز بڑٕ اکھ ڈسپلن اکھ۔ یہِ چھُ خانقاہن ہُنٛد طریٖقہٕ۔ اَتٮ۪ن وٕچھ مےٚ پَنٕنۍ کینٛہہ بٲے، تِم دَپان، ہے، أسۍ حظ تُلو یہِ چَپٕنۍ، أسۍ حظ تُلو بوٗٹھ، تِم تھاوان اَتھ سیوٚد سیوٚد۔ خانقاہ چھُ اَکھ کمپلیٖٹ کوڈ آف لایف یُس زَن چھُ، یِم چھِ ہیٚچھناوان اَسہِ یِم چیٖز۔ أسۍ گژھو نہٕ ڈِسکنیکٹ یِمو چیٖزو نِش گژھٕنۍ کینٛہہ۔ اَکھ مِثال دِمہٕ بہٕ ہٮ۪مہٕ رۄخصت۔ خانقاہن ہُنٛد چھُ اَکھ بوٚڑ اصوٗل اَکھ۔ اَتہِ چھُ اَکھ زمان، مکان تہٕ اِخوان۔ یِم تھٲیزیو تُہۍ ترٛےٚ لفظ یاد، اگر زندگی روٗز کُنہِ ساتہٕ کرو اَتھ پٮ۪ٹھ پَتہٕ وٮ۪ژھار سان کَتھ۔ زمانہٕ گوٚو، یَتھ منٛز أسۍ وٕنکٮ۪ن بہٕ کَتھ چھُس کران، یہِ گوٚو زمانہٕ۔ مکان گٔے جیگرافِکل لوکیشن، یعنی یَتھ جایہِ أسۍ وٕنکٮ۪ن چھِ، یُس یہِ جاے وٕنکٮ۪نَس چھِ۔ ترٛیٚیِم گوٚو اِخوان، اِخوان گوٚو کمیونٹی، برادری۔ یِم ترٛیٚشوَے چیٖز چھِ اَسہِ وٕنکٮ۪ن ییٚتٮ۪ن أکسٕے جایہِ جمع۔ ییٚلہِ تہِ سماجس منٛز گۄڈٕنیتھ یِم بُزرگ کانٛہہ کٲم چھِ کران، گۄڈٕ چھُ یِہُنٛد طریٖقہٕ، یِم چھِ وٕچھان أسۍ کتھ زمانس منٛز چھِ کتھ کران۔ یعنی کہِ بہٕ ییٚلہِ تۄہہِ سۭتۍ چھُس گفتگو وٕنکٮ۪ن محوِ گفتگو، میٲنۍ کتھ چھِ تۄہہِ تیٚلہِ سمجھ یِوان ییٚلہِ بہٕ تُہنٛدے ییٚمہِ زمانُک چھُس۔ اگر بہٕ بدل زمانُک آسہٕ، تۄہہِ ترِ ہا نہٕ میٲنۍ کتھ سمجھ کینٛہہ۔ بہٕ دِمہٕ تۄہہِ اکھ مثال۔ تُہۍ ییٚلہِ کلامِ شیخ العالم چھِو بوزان، سُہ چھُ حظ اَسہِ سورُے فِکرِ تران؟ تتھ کیٛاہ وجہ چھُ؟ تتھ چھُ وجہ یُس یہِ زمانٕچ فرق چھِ اَسہِ۔ یعنی کہِ ییٚمہِ تہِ ساتہٕ خانقاہن منٛز کتھ چھِ گژھان، اتہِ چھُ گۄڈٕنیتھٕے یِوان کرنہٕ امہِ زمانٕچ کتھ۔ یہِ زمانہٕ یُس زن چھُ، أتھۍ لینگویجس منٛز، أتھۍ زبٲنۍ منٛز چھِ یِوان کتھ کرنہٕ۔ دوٚیِم چیٖز، پتہٕ چھُ یِوان خیال تھاونہٕ، یہِ کُس علاقہٕ چھُ، یہِ کُس ایریا چھُ۔ اتھ علاقس منٛز یِم زن لُکھ بسن وٲلۍ آسن، تِہُنٛد گژھِ آسُن باضٲبطہٕ طور یِمن نفسیٲتی طور، یتھ أسۍ ونو، یِم گژھن آگٲہی آسٕنۍ کہِ بہٕ کٕمن لُکن سۭتۍ چھُس کتھ کران۔ ترٛیٚیِم چیٖز چھُ کمیونٹی یا اخوان یتھ ونو، یۄس یہِ اخوان یِمن لُکن سۭتۍ بہٕ محوِ گفتگو چھُس، یِمن منٛز گژھِ تِژھ کتھ کرٕنۍ یتھ نہٕ اورٕ ریئیکشن گژھِ نہٕ کینٛہہ، یعنی یُس زن یہِ ایکسیپٹیبل کتھ آسہِ۔ بہٕ گژھٕ نہٕ تِژھ کانٛہہ کتھ کرُن کینٛہہ یتھ زن کمیونٹی ہٕنٛز مےٚ ریئیکشن واپس یی۔ بہٕ دِمہٕ تۄہہِ مثال۔ میڈیکل ساینسس منٛز چھِ أسۍ اکثر، ییٚلہِ کٲنٛسہِ، خۄدا کٔرِنۍ رحم، کانٛہہ کِڈنی پرابلم گژھان، پتہٕ چھُ أمِس ڈاکٹر دپان، "ژےٚ حظ چھِ وۄنۍ کِڈنی ٹرانسپلانٹ کرٕنۍ، ڈونر اگر ژےٚ چھُے تہٕ ژےٚ ہٮ۪مو، لاگوے بدل کٲنٛسہِ ہٕنٛز یہِ بۄکہٕ وَٹ۔" مگر ییٚمہِ ساتہٕ یہِ ٹرانسپلانٹ کرنہٕ برونٛہہ أمِس چھُ دپان ڈاکٹر، "ژٕ کر گۄڈٕ ٹیسٹ، ییٚمِس ژٕ یہِ ڈونیٹ کرکھ، تٔمۍ سٕنٛز باڈی رٹہِ ہا یہِ کِنہٕ کِہیٖنۍ، سۄ کرِ ایکسیپٹ اَتھ؟" یعنی بُزرگ چھِ گۄڈٕ فلٹر کران، یِم چھِ ونان، أسۍ ونو سماجس منٛز سۄے کتھ تۄہہِ برونٛٹھ کُنتھ یۄس زن ایکسیپٹیبل آسہِ سماجس منٛز۔ أسۍ گژھو نہٕ سۄ کانٛہہ کتھ ونٕنۍ کینٛہہ ییٚمہِ سۭتۍ اختلاف پٲدٕ گژھِ۔ تہٕ حضرت علی کرم اللہ تعالیٰ وجہہ سُنٛد اگر أسۍ پیغام بہٕ ونہٕ، اگر یہِ سیوٚد پرُن تگہِ، بدقسمتی چھِ نہ توٚگ یہِ شیعن پرُن تہٕ نہ توٚگ یہِ سُنین پرُن۔ یہِ چھُ مےٚ پَنُن مُطالعہٕ، تُہُنٛد ہیٚکہِ یہِ ٲسِتھ مُختٔلِف تہِ، مگر بہٕ وَنہٕ یہِ کَتھ، یہِ توٚگ نہٕ اَسہِ پَرُن کینٛہہ۔ اگر یہِ اَسہِ سیوٚد پٲٹھۍ پَرُن تَگہِ ہا، تیٚلہِ بَچاوہو أسۍ گۄڈٕنیٚتھٕے یِمو دۄیو بَڑیو مسلکو نِش، یعنی نہ آسہِ ہا تیٚلہِ شیعہ تہٕ نہ آسہِ ہا تیٚلہِ سُنی۔ یہِ گٔے بٔڑ اَسہِ اَکھ پرابلم، نہ سمجھ یہِ تِمو، نہ سمجھ یہِ اَسہِ۔ وۄنۍ یۄس یہِ تِمن تہٕ اَسہِ یۄس یہِ بٔڑ پَتہٕ یہِ ڈِفرنس چھِ روزان، اَتھ منٛز چھُ یِہوٚے کہِ یُس اَسہِ یہِ کمیونٹی ہٕنٛز یہِ رِیَکشن وٕچھ نہٕ کینٛہہ۔ أسۍ چھِ کران تِمن مُخالفت، تِم چھِ کران اَسہِ مُخالفت۔ اَمہِ پتہٕ یُس وۄنۍ پیٖر صٲب اوس وٕنۍ وَنان کہِ مولوی کیٛاہ وَنہِ اَسہِ، چوٗنٛکہِ یُس خانقاہس سۭتۍ وابستہٕ آسہِ، سُہ گژھِ نہٕ مولویَن ہٕنٛدِس پنٛگس منٛز وَسُن کینٛہہ۔ مےٚ دِیِو معٲفی یہِ کَتھ وَننَس، کیٛازِ خانقاہ چھُنہٕ اجازت دِوان، تَتہِ چھِنہٕ علماء ظٲہِر آسان کینٛہہ۔ یِم تہِ علماء ظٲہِر ٲسۍ، تِم ٲسۍ بالکل خانقاہو نٮ۪بر۔ خانقاہن سۭتۍ اوس نہٕ تِمن کٕہٕنۍ تہِ لین دین۔ اگر تُہۍ اِنوالو تِمن سۭتۍ گٔژھِو، نتیٖجہٕ نیران تُہۍ چھِو تیٚلہِ پننہِ ییٚمِس سۭتۍ ڈِسکنیکٹ گژھان۔ یہِ چھِ گُزٲرِش تۄہہِ میٲنۍ کہِ یُس زَن بہٕ أزکِس دۄہَس پٮ۪ٹھ تۄہہِ یہِ اَکھ فِکِر اَکھ دِمہٕ کہِ تُہۍ چھِو خانقاہَس سۭتۍ وابستہٕ۔ پیٖر صٲبَس چھِ غلبگی، یُس پیٖر صٲب چھُ، أمِس چھِ غلبگی کَمِچ؟ یہِ خانقٲہی نِظامٕچ۔ یِم بَنٲیہُن تۄہہِ سِمپل اَکھ مولوی صٲب کینٛہہ، یِم وٲلِہُن تُہۍ پننہِ أمِس سٹیٹس پٮ۪ٹھ بۄن کینٛہہ تہٕ پَتہٕ رَلٲیہُن أمِس مولوی صٲبَس سۭتۍ، ہے مولوی صٲب حظ اوس کیٛاہ تام مُخالفت کران۔ بُزرگن ہُنٛد چھُنہٕ طریٖقے یہِ روٗدمُت۔ مےٚ چھُنہٕ پوٚرمُت کینٛہہ یہِ وُنہِ، حالانکہِ بہٕ چھُس بظٲہِر چھُ یُس زَن مےٚ چھِ بَڑٕ اَتھ منٛز، وَنہٕ بہٕ اَکھ طٲلبِ علمانہٕ پَنُن اَکھ، یہِ نہ حظ مُطالعہٕ اَکھ تصوفَس منٛز۔ مےٚ چھُنہٕ تصوفَس منٛز وُنِس تام وُچھمُت کہِ کانٛہہ بُزرگ چھُ وُنِس تام ییٚمۍ زَن مناظر بٲزی منٛز چھِ حِصہٕ آسہِ نِمُت۔ حضرت میٖر سید علی ہمدانی شاہ ہمدان صٲب یُس زَن اَسہِ دیٖنٕچ دعوت ہٮ۪تھ گوٚو، تٔمۍ دیُت اَسہِ تیُتھ، وٕچھِو، بُزرگن ہُنٛد طریٖقہٕ۔ تٔمۍ لیٚچھ المودۃ فی القربیٰ، لیٚچھ تٔمۍ کِتاب اہلِ بیتن ہٕنٛدِس شانس منٛز۔ أمۍ سٕنٛز زندگی ہٕنٛدۍ تہٕ أمۍ سٕنٛدۍ تصانیفن ہُنٛد مُطالعہٕ کرنہٕ پتہٕ چھِ وٕنکیٚنس تہِ شیعہ مسلکٕکۍ لیکھان، یہِ ہسا چھُ شیعہ مسلکُک، سُنی چھِ لیکھان وٕنکیٚنس تہِ، یہِ ہسا چھُ سُنی مسلکُک۔ یِم تہِ دِوان تِہنٛزنٕے کِتابن ہُنٛد حوالہٕ، أسۍ تہِ دِوان تِہنٛزنٕے کِتابن ہُنٛد حوالہٕ۔ أسۍ چھِ ونان بیلنس۔ یی کوٚر مےٚ قرآنِ مجیٖد چھُ اوے ونان کہِ ثم استقاموا، کہِ یتھ طریٖقہٕ یُس ژےٚ آسی پنُن، اتھ منٛز کر ژٕ اللہ تعالیٰ ہس کُن کہِ ژےٚ گژھِ استقامت میلٕنۍ اتھ چیٖزس پٮ۪ٹھ۔ تہٕ سانہِ خٲطرٕ چھُ ضروٗری وٕنکیٚنس، وٕنکیٚن کِس دورس منٛز کہِ أسۍ گژھو خانقٲہی فِکرِ سۭتۍ وابستہٕ گژھٕنۍ۔ اگر أسۍ خانقٲہی یتھ فِکرِ سۭتۍ وابستہٕ گژھو، تیٚلہِ چھِ یتھ فلیکسِبِلٹی۔ فلیکسِبِلٹی گٔے، یتھ منٛز ہیٚکہِ کانٛہہ تہِ شخص یِتھ، یتھ منٛز چھُنہٕ نہ پٔرمِشنُک ضروٗرت، خانقاہُک دروازٕ چھُنہٕ گٔڑۍ وٕچھِتھ یَلہٕ گژھان کینٛہہ، نہ چھُ یہِ گٔڑۍ وٕچھِتھ بنٛد گژھان۔ خانقاہس منٛز چھُنہٕ کانٛہہ سیلبس آسان۔ خانقاہس منٛز چھُ سیلبس دِوان سیوٚد ڈایریکٹ یُس زن وقتُک شیخ آسہِ یتھ خانقاہس منٛز، یِتھ پٲٹھۍ اسہِ بالکل وٕنکیٚن سمیٖر صٲب چھُ، أمِس چھُ سیوٚد سیلبس بناوُن تہٕ یہِ چھُس مُریٖدن دیُن۔ یی چھُ سیلبس اتہِ آسان۔ اتہِ چھُنہٕ کانٛہہ تہِ رِکمنڈڈ بُک آسان سیوٚد پٲٹھۍ کانٛہہ کِتاب، یہِ فلٲنۍ کِتاب پٔرِہُن تُہۍ۔ اتہِ چھُنہٕ وردہ درسا یِوان پرناونہٕ کینٛہہ، یِتھ پٲٹھۍ ٹریڈِشنل اسہِ پننٮ۪ن مدرسن منٛز چھُ۔ اس لیے ضروٗرت چھُ وٕنکیٚنس سانٮ۪ن نوجوانن، یِم زن یتھ خانقاہس سۭتۍ وابستہٕ آسن، کہِ خانقٲہی یۄس یہِ فِکر چھِ، مہربٲنی کٔرِتھ try to understand this۔ یہِ کٔرِو تُہۍ اکھ گۄڈٕنیتھ مُشٲہدٕ۔ نمبر اکھ، بیٚیہِ یِم زن اسہِ سوشل میڈیاہس پٮ۪ٹھ پیٖر صٲبنِس ناوس پٮ۪ٹھ یِم زن پیج وغیرہ اسہِ چلان چھِ، تِم تہِ کٔرِو بڑٕ میٹِکیوٗلسلی یوٗز۔ تتھ منٛز تہِ کٔرِو تِمے تِمے میسیج اپلوڈ، تتھ منٛز کٔرِو سُے ویٖڈیو، سُہ ویٖڈیو ٲسِو گۄڈٕ فلٹر کران۔ کُنہِ ساتہٕ چھِ گژھان، مطلب، جذبات چھِ یِوان، کیازِ بنٛدس منٛز چھِ آسان واریاہ چیٖز۔ مےٚ چھِ کُنہِ ساتہٕ جذبات یِوان، بہٕ چھُس جذباتن منٛز کانٛہہ کتھ ونان، یہِ چھِ لایِو نشر گژھان۔ چوٗنٛکہِ یِم مےٚ وٕنکیٚن جذبات چھِ، یہِ ترِ وۄنۍ تۄہہِ فِکرِ، مگر سوشل میڈیاہس پٮ۪ٹھ یُس یہِ گرِ وٕچھِتھ آسہِ، تٔمِس یِن نہٕ میٲنۍ جذبات اتھِ کینٛہہ۔ سُہ چھُ اتھ پتہٕ نِوان بدل أکِس منفی تاثر دِوان، نتیٖجہٕ چھُ نیران، پتہٕ چھِ اَسہِ رِفٹ گژھان۔ اَسہِ گژھِ آسٕنۍ یِژھ ایکوموڈیشن حظ، یِژھ فلیکسِبِلٹی۔ اگر غٲر آسہِ، سُہ گژھِ مےٚ وٕچھِتھ دَپُن، ہے نہ، ییٚمِس شخصس منٛز چھُ، یہِ چھُ بالکل مُختٔلِف۔ اگر أسۍ یہِ بنسبتِ ہُمِس سۭتۍ تقابلس منٛز کرو، اگر اَسہِ تہٕ تِمن یہِ فرق روٗز کہِ أسۍ روٗدۍ بیٚیہِ تہِ تِمن سۭتۍ یِمے بحثہٕ بحثہٕ کران، مناظرٕ بٲزی کران، تیٚلہِ دیٖزیو مےٚ معٲفی تہٕ خانقاہ حیدری بناونُک چھُنہٕ تیٚلہِ کٕہٕنۍ تہِ مقصد، یا تُہُنٛد یوٚت یُن چھُنہٕ تیٚلہِ کٕہٕنۍ مقصد۔ مےٚ دیٖزیو معٲفی یہِ کَتھ وَننَس۔ تَوَے ووٚن مےٚ کہِ أسۍ گژھو یہِ خانقٲہی فِکر، بہٕ کَرٕ گُزٲرِش یہِ پننہِ طور پیٖر صٲبَس کہِ خانقٲہی یۄس یہِ فِکر چھِ، اَتھ پٮ۪ٹھ گوٚژھ گۄڈٕنٮ۪تھ اَسہِ ییٚتہِ اَکھ ؤرٕک شاپ گژھُن۔ تَتھ منٛز آسہِ نہٕ یہِ کینٛہہ، ؤرٕک شاپَس منٛز کَرو أسۍ یہِ بدل پٲٹھۍ کہِ تَتھ منٛز چھِ باضٲبطہٕ طور یِوان دِنہٕ کہِ ہیٚچھناونہٕ یِوان کہِ خانقاہ کیٛاہ گوٚو تہٕ خانقٲہی نظام کیٛاہ گوٚو۔ اگر اَسہِ یہِ فِکرِ تَرِ تہٕ تیٚلہِ چھِ أسۍ اَتھ منٛز کامیاب۔